ادھر نامعلوم ملیٹنٹوں نے ضلع شوپیاں کے رامبن علاقے میں سابق ایس پی او کو اغوا کر کے ہلاک کیا ہے۔ بشارت احمد وگے کو جمعے کی شام کو ملیٹنٹوں نے گھر سے اغوا کیا تھا اور پھر اس کو ضلع پلوامہ کے نکلوارہ علاقے میں گولیاں مار کر ہلاک کیا۔ بشارت کی لاش کو پولیس نے اپنی تحویل میں لے کر قانونی کارروائی کر کے آج صبح اس کے لواحقین کے حوالے کر دیا۔ جب آج صبح بشارت کی لاش اس کے آبائی علاقے ریبن پہنچائی گئی تو وہاں غم کی لہر دوڑ گئی۔ اس ہلاکت سے پورے علاقے میں خوف و ہراس کا ماحول پھیل گیا۔ بشارت نے حال ہی میں ایس پی او کی نوکری سے استعفیٰ بھی دیا تھا۔ پوٗرٕ راتھ نٮ۪ماز پٔرِتھ آے اورٕ یِم، یہِ اوس ییٚتھَس یَتھ وَرَنڈاہَس سۭتۍ یِتھ کٔنۍ نَرِ تھٲیِتھ۔ ہُم آے پٔتۍ کِنۍ، دوٚپُس، "وَل سا یوٗرۍ"، زٕ ٲسۍ تِمو اورَے أنۍمٕتۍ۔ نیوٗکھ تُلِتھ گاڑِ منٛز، سوِفٹ کیٛاہ کۄس تام گٲڑۍ چھِ ٲسمٕژ، بہٕ زانہٕ یی نہٕ یہِ۔ وۄنۍ ہسا نیوٗمُت تہٕ پَکنومُت۔ ہُم زٕ چھِکھ ترٛٲومٕتۍ اَڑٕ وَتے، یہِ اَکھ چھُکھ نیوٗمُت برابر۔ پَتہٕ آسن کینٛہہ، یِم ٲسۍ، یہِ ہسا یہِ گَنہٕ وٲلی ٲسۍ، بیٚیہِ کُس؟ تِموٕے نیوٗ۔ پَتہٕ گٔیے ساجو سنجو، توتہِ آو نہٕ کُنے تہٕ کالہٕ پٲٹھۍ بوٗز پَتہٕ وۄنۍ ہسا گٔے ٹاس اَکہِ لَٹہِ۔ پَتہٕ ووٚتھُس بہٕ ییٚتہِ پٮ۪ٹھ، درٛاس، گوس گَرٕ، گَرِ تہٕ وَتے کوٚرُم ایس ڈی اوَس فون۔ تٔمۍ دوٚپ، "اَڑِ گَنٹہٕ پَتہٕ یہِ ژٕ یور، بہٕ کَرَے فون۔" پَتہٕ گوٚو اوٚڑ گَنٹہٕ، تٔمۍ کوٚر فون۔ ووٚتھُس بہٕ توٚت اَڑِ گَنٹہٕ پَتہٕ۔ أمِس آو تُلنہٕ بختر بنٛد گاڑِ منٛز، مےٚ وول پَتھر۔ أمِس اوس سُہ حال کٔرِتھ، یہوٗدِس تہٕ نصرانَس تہِ کَرن نہٕ تہِ کینٛہہ۔ اگر یہوٗد نصران آسہِ ہے، تٔمِس تہِ ہیٚکہِ نہٕ تہِ کٔرِتھ کانٛہہ، کٕہٕنۍ نہٕ۔ مگر کَتھ چھِ یہِ مےٚ وَنٕنۍ، اگر تٔمِس قصوٗر تہِ آسہِ ہے، تیٚلہِ تہِ اوس تٔمِس نَرِ زنٛگہِ فایر دیُن۔ ہورٕ تہِ کٲشرٕے مَران، یورٕ تہِ کٲشرٕے مَران۔ مگر افسوسٕچ کَتھ چھِ یہِ، اگر یہِ ٹارچر اَمیُک ۂتِم یُس مےٚ گژھِ، بہٕ وَنہٕ مےٚ ہسا مٲرۍ 300۔ چلیے، یہاں پر چھوٹا سا بریک لیں گے، کچھ اور خبروں کے ساتھ جلد حاضر ہوتے ہیں۔